تعریٖف عمر رضی اللہ عنہ سٕنٛدِس علمس۔ فرمووُکھ، رسول اللہ صلی اللہ علیہ وسلم فرموو اَکہِ ساتہٕ، "بَیْنَا أَنَا نَائِمٌ"، یعنی اَتھ حالتس منٛز کہِ بہٕ ہسا اوسُس شۄنٛگِتھ، بہٕ ہسا اوسُس آرام ترٛٲوِتھ، فرماوان چھُ رسول اللہ صلی اللہ علیہ وسلم، "شربت یعنی اللبن"، مےٚ ہسا چیوٚو کیٛاہ؟ دۄد خوابس منٛز۔ "حتى أنظر الري يجري في ظفري"، حتیٰ کہِ مےٚ وُچھ، یا چھُ اَتھ زٕ ترجمہٕ، یا تہٕ یِہوٚے دۄد وُچھ مےٚ کَپٲرۍ؟ پنٛنیو یِمو منٛز، اونٛگجو منٛز، اونٛگُج مُبارکو منٛز تہٕ نَمو منٛز وُچھ مےٚ اَمیُک اثر۔ یا چھُ اَتٮ۪ن دۄدُے مُراد، نَتہٕ چھُ مُراد اَمِچ تراوت، اَمِچ سۄ ٹھنٛڈی ہسا گٔے مےٚ فیٖل کَپٲرۍ؟ اونٛگُج مُبارکَن منٛز تہٕ بیٚیہِ یِمَن ناخوٗن مُبارکَن منٛز۔ اچھا، "أو في أظفاري، ثم ناولت عمر"، پَتہٕ دیُت مےٚ یہِ دۄد کٔمِس؟ عمر رضی اللہ عنہس۔ فقالوا، وَنان صحابہٕ ووٚن، "فما أولته"، تۄہہِ کیٛازِ تعبیٖر کوٚروٕ اَتھ یا رسول اللہ صلی اللہ علیہ وسلم؟ قال العلم، فرمووُکھ مےٚ کوٚر اَتھ تعبیٖر علم۔ گوٚو تیٚلہِ توٚر پانَے فِکرِ کہِ یعنی عمر رضی اللہ عنہس تہِ آیہِ اَمہِ منٛز دِنہٕ علم، یعنی عمر رضی اللہ عنہس اوس زبردست کیٛاہ؟ علم تھاوان۔ گوٚو یہِ چھِ تعریٖف کیٛاہ؟ عمر رضی اللہ عنہس علمہِ اعتبار تہِ۔ ومنها الإشادة، گوٚو اگر وۄنۍ تُہۍ وٕچھِو کُنہِ جایہِ، یعنی کانٛہہ نفر وَنہِ، مےٚ ہسا وٕچھ خوابس منٛز کیٛاہ؟ دۄد چٮ۪وان، تُہۍ کیٛاہ کٔرِو تعبیٖر؟ اَصٕل چھُ، چھُنہ دۄد چھُ، یہِ چھُ فطرتُک چیٖز۔ گوٚو تَمہِ لحاظ أمِس کَرو تعبیٖر کہِ اِنشاء اللہ، اللہ تعالیٰ کَری ژےٚ کَتھ منٛز؟ علمَس منٛز برکت۔ بیٚیہِ گژھِ رُتُے تعبیٖر کَرُن۔ اگر کانٛہہ بُرٕ خواب وٕچھِ، تٔمِس پَزِ نہٕ سُہ کٲنٛسہِ وَنُن کِہیٖنۍ تہِ۔ بیٚیہِ گژھِ رُتُے تعبیٖر کَرُن۔ اگر وۄنۍ خطرٕ باسہِ، تیٚلہِ گوٚو صدقہٕ خیرات کَرُن، دُعا کَرُن اللہ تعالیٰ ہَس کُن۔ رۄب کَرِ سٲری مسلہٕ حل۔ جلد باز نفرَس گژھِ نہٕ خواب وَنُن کِہیٖنۍ تہِ۔ بیٚیہِ دُشمَنَن وُشمَنَن گژھِ نہٕ پَنُن خواب وَنُن کِہیٖنۍ تہِ۔ تِم چھِ تَتھ ژھٕنان کیٛاہ کٔرِتھ؟ وٲرٲنی ژھٕنان کٔرِتھ۔ مثال کے طور پر، اگر کانٛہہ نفر وٕچھِ کھۄرَن منٛز یہِ ہانکل، أمِس کھۄرَن کٔرِتھ ہانکلہٕ، کھۄرَن حظ أمِس گٔنٛڈِتھ کَم ہانکلہٕ، ہَتھ کَرِ أمِس کٔرِتھ کھۄرَن، اَمیُک مطلب کیٛاہ گوٚو؟ أمِس کَرِ اللہ تعالیٰ استقامت عطا دیٖنَس پٮ۪ٹھ۔ چھُ حدیٖثَس منٛز آمُت۔ اگر کانٛہہ وٕچھِ گردَنہِ منٛز ہانکلہٕ، أمِس چھُ خطرٕ۔ یعنی یہِ چھُنہٕ اَصٕل خواب۔ گوٚو یہِ تہِ، یعنی یہِ چھُ آمُت، کینٛہہ چھِ آمٕتۍ احادیٖثَن منٛز تہٕ علماء تہِ چھِ اَتھ مُتعلِق لیکھان۔ ضروٗری چھُنہٕ کہِ ہر کُنہِ خوابَس، یعنی یِتھ پٲٹھۍ وَنان چھِ، اگر کانٛہہ وٕچھِ وَندَس منٛز مکانَس لَگان نار پنٛنِس، یہِ چھُ اَصٕل خواب۔ وَندَس منٛز چھُنہ وٕشنیرُک ضروٗرت آسان۔ اگر کانٛہہ رٮ۪تہٕ کالہِ وٕچھِ، یہِ چھُنہٕ تیُتھ خواب۔ بیٚیہِ چھُ یہِ شخصہٕ پٮ۪ٹھ، یعنی تُہۍ لٲگِو وۄنۍ یِمَے تعبیٖر کَرٕنۍ، یعنی یہِ چھُ گژھان یہِ۔ اگر کانٛہہ وٕچھِ ذوالقعدہ، ذوالحجہس منٛز، بیٚیہِ شوالس منٛز وٕچھِ یہِ حجس گژھان، یہِ چھُ اَصٕل خواب۔ اگر کانٛہہ وٕچھِ باقین رٮ۪تن منٛز حجس گژھان، تَمہِ ساتہٕ ما چھِ حجس گژھان کِہیٖنۍ، أمِس پَزِ پَنُن توبہٕ کَرُن، ژےٚ چھُے کیٛاہ تام خطا گژھان۔ تۄہہِ سمجھ یِوان؟ شیخ عثمان صٲبَس مُتعلِق چھُ آمُت، یعنی سُہ اوس کران کٲم، تٔمِس آو اکھ شخص، ووٚنُس، ہے، مےٚ وٕچھ اکھ شخص خانہ کعبس نٮ۪تھنُنٕے طواف کران، تٔمِس اوس نہٕ اکھ پَلو تہِ لٲگِتھ۔ شیخ عثمان صٲبَن ووٚنُس، تٔمِس چھُ اللہ تعالیٰ ہن گۄناہن مغفرت کوٚرمُت۔ ووٚنُس، مےٚ وٕچھُکھ ژٕے سُہ۔ شیخ عثمان صٲبَن ووٚن، مےٚ وٕچھُکھ ژٕے خانہ کعبس کران ننٛگے طواف۔ آو سمجھ؟ یعنی یہِ کوٗتاہ اکھ اِنسانَس یی ذہنَس منٛز کہِ رۄبَن چھُ أمِس مغفرت کوٚرمُت۔ یعنی یہِ چھُ آسان علماہن پوٚتُس فہم، فراست، تَمہِ سۭتۍ چھِ تِم وَنان۔ بہرحال، یہِ ووٚن مےٚ تۄہہِ یَتھ پٮ۪ٹھ، خواب کِس کَتھ پٮ۪ٹھ؟ تعبیٖر کَرنَس پٮ۪ٹھ۔ یِتھَے پٲٹھۍ اَکھ تعبیٖر چھُ یہِ تہِ کہِ اگر کانٛہہ نفر وٕچھِ دُنیاہَس منٛز سٲری لُکھ مَران، اَتہِ بَچان یِہوٚے یوت۔ اَتھ چھِ اَکھ تعبیٖر وَنان علماء، أمِس ہیٚکہِ أچھَن گاش گٔژھِتھ۔ یعنی تٔمِس ییٚمِس أچھَن گاش چھُ گژھان، تٔمِس ما چھُ پَتہٕ یِوان کٕہٕنۍ بوزنہٕ؟ أمِس پَزِ کیٛاہ کَرُن؟ اگر کانٛہہ یُتھ ہیوٗ خواب وٕچھِ، أمِس پَزِ صدقہٕ خیرات کَرُن، رۄبَس کُن دُعا کَرُن۔ یعنی یِتھَے کٔنۍ چھِ علماء بیان کَران۔ گوٚو بہرحال، خوابَن ہُنٛد علم۔